ہے، وَن سا۔ گُلکھن یار لَلہٕ یی نہٕ مےٚ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ، ییٚمۍ چھِ مےٚ کٔرمٕتۍ تالہِ وانٛگَن۔ تَکھَن یار لَلہٕ یی نہٕ مےٚ، سرٛنۍ گوٚو مےٚ ولی۔ دِل دِنَے باتَس کوٚر مےٚ قۄربان، تَس کوٚر مےٚ قۄربان۔ دِل دِنَے باتَس کوٚر مےٚ قۄربان، تَس کوٚر مےٚ قۄربان۔ دِل دِنَے باتَس کوٚر مےٚ قۄربان، تَس کوٚر مےٚ قۄربان۔ تہٕ دِل دِنَے ایمان، تَس کوٚر مےٚ قۄربان۔ اے فیاض۔ آ، وَن سا۔ ہے، دوٚپمَے ژَٹا۔ ہے، وَن سا بوزَن والٮ۪ن۔ ہا؟ بوزَن والٮ۪ن وَن۔ ہے، تُہۍ تہِ ؤنِو ژَٹا۔ ہے، ژَٹا۔ ہے، تھٔریا۔ کیٛاہ وَنان؟ یِم چھِ سٲری دَپان ژَٹھ۔ اَدٕ وۄنۍ؟ وۄنۍ یِم زَن وَنہِ ہن، یِمَن کیٛاہ گَریُک ژھٕنہِ۔ مگر آز مانہٕ نہٕ بہٕ کِہیٖنۍ تہِ، آز ژَٹہٕ بہٕ۔ کیٛاہ ژَٹَکھ؟ آ۔ تَلہٕ سا ژَٹ۔ ہا۔ ژَٹ سا۔ تہنہِ خلی أنٛزیٖرو مےٚ۔ ہے، دَپان أمۍ ژٔٹ چین۔ ہے، یہِ کیٛاہ چین چھا؟ ہے، مےٚ بوٗز ییٚتی۔ وۄنۍ کیٛاہ مےٚ قسم چھا ضروٗری ہاوُن یہِ چھِ چین؟ آز پیٚیہِ ضروٗری ہاوُن۔ کیٛازِ؟ دوٚر دَریو۔ کیٛاہ؟ اَدٕ کیٛاہ؟ قسم ہاوٕ نہٕ بہٕ زٕہٕنۍ تہِ۔ نہ چھَس بہٕ ہاوان۔ وۄنۍ اگرے مےٚ کانٛہہ کَرِ مجبوٗر، ییٚلہِ مےٚ کانٛہہ کَرِ زیادَے مجبوٗر، زیادَے مجبوٗر، بہٕ چھَس تیٚلہِ ہاوان مٔنٛزِم یٲرۍ سٕنٛز رٕے۔ برابر ہا۔ نہ سا مول گژھِ تَن جہازَس تَل۔ تہنہِ خلی أنٛزیٖرو مےٚ، سرٛنۍ گوٚو مےٚ گلی۔ صمد میٖر در فراق از عشقی تو چه گران، از عشقی تو چه گران۔ صمد میٖر در فراق از عشقی تو چه گران، از عشقی تو۔ صمد میٖر در فراق از عشقی تو چه گران، از عشقی تو چه گران۔ تہٕ وۄنۍ مِلی ژار بنیو مےٚ۔